اللہ، الا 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 اللہ، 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 رحم کر، یا اللہ، رحم کر، یا اللہ، مدد کر، یا اللہ، مدد کر، یا اللہ، عفو کر، یا اللہ، عفو کر، یا اللہ، ستر کر، یا اللہ، ستر کر، یا اللہ، فضل کر، یا اللہ، فضل کر، یا اللہ، فضل کر، یا اللہ، فضل کر، یا اللہ۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ آمین۔ دعا منگنہٕ برونٛٹھ بوٗز تۄہہِ واریاہ تبلیغ۔ دِلہٕ سٲنۍ گٔے معطر، چشمہٕ گٔے ٹھنڈ۔ یہِ چھُ سُہ نبی، اگر دُنیہکٮ۪ن کُلٮ۪ن، یِمن لنجن قلم بناوو، مِلہِ کَن انہوکھ سمندرُک آب، توتہِ مۄکلن نہٕ نبی سٕنٛدۍ تعریف کٔرِتھ کینٛہہ، صلی اللہ علیہ وسلم۔ یہِ چھُ سُہ نبی یُس زن یتیٖمن، مسکیٖنن، مۄنڈن، بے کسن، بے چارن، بے سہارن، لاچارن، دٲدۍ لدن، مسکیٖنن، پتھر پیٚمتٮ۪ن اوس فریاد بوزان رسول اکرم۔ دپان اکھ خاتوٗن آیہِ در خدمت رسول اکرم، بہٕ کرٕ تامُتسٕے۔ بظٲہِر ٲس یہِ مٔژ، دیوان، ییٚمِس أسۍ بظٲہِر کنہِ چھِ لایان۔ أمۍ کوٚر عرض ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ حظ چھُ تۄہہِ سۭتۍ کلام کرُن، مےٚ حظ چھُ تۄہہِ سۭتۍ کتھ کرٕنۍ۔ حضوٗرو فرمووُس، اے خاتوٗن، کٔرِو بیان۔ دوٚپُن، ٹاٹھہِ نبیا، ییٚتٮ۪ن نہٕ کینٛہہ، ہوٚتٮ۪ن وَنَے کتھ۔ وٕچھِو رحمت للعالمین، نرمی، حلیمی۔ رحمت للعالمین، تمامن ہُنٛد غمخوار، تمامن ہُنٛد غمگسار رسول اکرم۔ نبی لالا ووت ییٚتہِ پٮ۪ٹھ 2-3 جریٖب، عرض کوٚرُن، ٹاٹھہِ نبیا، ییٚتٮ۪ن نہٕ کینٛہہ، ہوٚتٮ۪ن وَنَے کتھ۔ حضوٗرو ووٚن، گٔے خاتوٗن، وَن حظ، دوٚپُن، ییٚتٮ۪ن وَنَے نہٕ، ہوٚتٮ۪ن وَنَے کتھ۔ ٲخرس منٛز کوٚر صحابہ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یا چھُ دیوان، یا چھُ مجنوٗن، یا چھُ مٔژ۔ أمِس سۭتۍ کیٛاہ چھُ تۄہہِ وَنُن، ییٚلہِ نہٕ أمِس داد رس فریاد بوزِ رسول اکرم صلی اللہ علیہ وسلم، تیٚلہِ کُس بوزٮ۪س؟ یِتھَے کٔنۍ اوس شام پٮ۪ٹھ وٕنیُک تام لَلہٕ ناوان تہٕ منٛدٕ ناوان أمِس داغدار رسول اکرم۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ آمین۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، وأصحاب سيدنا محمد وبارك وسلم عليهم. آمين. اللهم آتنا خير الدنيا وخير الآخرة. آمين. واصرف عنا شر الدنيا وشر يوم الآخرة. آمين. يا إله الأولين والآخرين، يا خير الناصرين، آمين. يا ذا الجلال والإكرام. آمين. اللهم إنك عفو كريم تحب العفو فاعف عنا يا عفو. آمين. يا عفو يا رؤوف يا مالك الملك يا ذا الجلال والإكرام. آمين. برحمتك يا أرحم الراحمين. یا ارحم الراحمین۔ یا اللہ، سٲنۍ لۄکٕٹۍ بٔڑۍ گُناہ کر معاف۔ آمین۔ اے مولا، سٲنۍ تمام خطا کر معاف۔ آمین۔ اے مولا، منگان چھِ سانٮ۪ن لغزشن کر درگزر۔ اے مولا، منگان چھِ پننہِ قہرٕ نِش تھاو محفوظ۔ اے مولا، منگان چھِ پننہِ غضبہٕ نِش تھاو محفوظ۔ آمین۔ اے مولا، منگان چھِ آفات و بلیاتو نِش تھاو محفوظ۔ آمین۔ اے مولا، منگان چھِ پننِس حبیب سٕنٛدِس میلاد کِس رحمتس کر امیدوار۔ آمین۔ اے مولا، منگان چھِ امہِ کِس برکتس کر امیدوار۔ آمین۔ اے مولا، منگان چھِ نبی سُنٛد لولہٕ یُس اسہِ یتھ نسن یہِ محفل ٲس سجٲمٕژ۔ اے مولا، یہِ کر پننہِ بارگاہہِ منٛز قبوٗل۔ اے مولا، منگان چھِ پننہِ حبیب سٕنٛز بارگاہہِ منٛز کر قبوٗل۔ اے مولا، منگان چھِ پننِس حبیب سٕنٛز بارگاہہِ منٛز تھاو۔ اے مولا، منگان چھِ امہِ کِس طفیلس، امہِ کِس صدقس منٛز سٲنۍ لۄکٕٹۍ بٔڑۍ گُناہ معاف۔ اے مولا، منگان چھِ اسہِ کر یٲری۔ اے مولا، منگان چھِ دیٖن دُنیا کر یٲری۔ اے مولا، منگان چھِ مجلس کرن آباد۔ اے مولا، یتھ لول برن وٲلۍ کرکھ آباد۔ اے مولا، دیٖن دُنیا کرکھ آباد۔ اے مولا، أہنٛز غم تہٕ پریشٲنی کر دوٗر۔ اے مولا، منگان چھِ یتھ ادارس چلاون وٲلۍ تھاوُکھ بصحت و سلامت۔ اے مولا، ییٚمِکۍ ذِمہٕ دار تھاوُکھ بصحت و سلامت۔ اے مولا، منگان چھِ تُہنٛز تمام پریشٲنی کر دوٗر۔ اے مولا، منگان چھِ تُہنٛدۍ نیک حاجات مطلب روا۔ اے مولا، منگان چھِ سٲنۍ نیک حاجات مطلب روا۔ اے مولا، منگان چھِ سٲنۍ نیک حاجات مطلب روا۔ اے مولا، منگان حٲضِر بیمارن شفا۔ اے مولا، منگان چھِ حٲضرن ہٕنٛدٮ۪ن بیمارن شفا۔ اے مولا، منگان چھِ سٲیِل بیمارن شفا۔ اے مولا، یِم زیرِ نظر بیمار تِمن شفا۔ اے مولا، یِم یتھ علاقس اندر بیمار تِمن شفا۔ اے مولا، منگان چھِ شفایہِ کامل کرکھ عطا۔ اے مولا، منگان چھِ شفایہِ کامل کرکھ عطا۔ اے مولا، منگان چھِ از نبی سٕنٛدِ طفیل تہنٛدِس میلاد کہِ وساطت یِم بے اولاد تِمن کر اولاد صالح عطا۔ اے مولا، یِم بیکار تِمن کر رُت کار عطا۔ اے مولا، یِم بیکار تِمن کر رُت کار عطا۔ اے مولا، بے روزگارن سوز حلال روزگار۔ اے مولا، بے روزگارن سوز حلال روزگار۔ اے مولا، سٲنِس تجارتس برکت۔ اے مولا، سٲنِس زراعتس برکت۔ اے مولا، اتھ سوزُکھ رٕژ خریداری۔ اے مولا، رٕژ خریداری کر عطا۔ اے مولا، سون منگُن کر قبوٗل، سون پرُن کر قبوٗل، سون سمُن کر قبوٗل۔ اے مولا، یہِ کینٛژھا یتنسن پوٚر، اے مولا، یہِ واتناو ڈٲلۍ دتھ دربارِ جناب نبی اکرم صلی اللہ علیہ وسلم۔ اے مولا، سانٮ۪ن امواتن مغفرت۔ اے مولا، جد و امجدن کر مغفرت۔ اے مولا، پیر و استادن کر مغفرت۔ اے مولا، حق ہمساے کر مغفرت۔ اے مولا، مختار صٲبس کر مغفرت۔ اے مولا، عامر صٲبس کر مغفرت۔ اے مولا، سانٮ۪ن والدینن تہِ کر مغفرت۔ اے مولا، کرُکھ تورُک عالم جان، اسہِ کر دۄنوَے عالم جان بپاسِ نبی آخر الزمان واتناو ہدیۃ و تحفۃ ثواب سورۃ الفاتحہ والاخلاص۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد. بسم الله الرحمن الرحيم. قل أعوذ برب الفلق، من شر ما خلق. الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس من الجنة والناس. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اے مولا، واریاہ چھِ اتھٕ دٲرِتھ سٲیِل۔ اے مولا، یِم تِہٕنٛز غم تہٕ پریشٲنی چھِ، تِم کرکھ دوٗر۔ اے مولا، یِم تِہٕنٛدۍ مُشکِلات چھِ، تِم کرکھ آسان۔ اے مولا، یِم تِہٕنٛدۍ نیک حاجات چھِ، تِم کرکھ روا۔ اے مولا، مزمل صٲب چھُ کُستانیتھ دعا کرنہٕ خٲطرٕ ونان۔ اے مولا، أمۍ سٕنٛزن عرضین تہِ دستخط۔ اے مولا، از سانٮ۪ن عرضین تہِ دستخط۔ اے مولا، از سٲنِس نارس گُلزار۔ اے مولا، ییٚمہِ علاقہٕ کِس نارس گُلزار۔ اے مولا، اسہِ ہاو دیٖنُک بہار۔ اے مولا، یِم طٲلب علم کرکھ کامیاب۔ اے مولا، یہِ ادارٕ کرن کامیاب۔ اے مولا، اتھ کر دِن دُگنی رات چُگنی ترقی عطا۔ اے مولا، ییٚمیُک قٲیِد تھاوُن بصحت و سلامت۔ اے مولا، حمید صٲب تھاوُن بصحت و سلامت۔ اے مولا، اسہِ سارنٕے تھاو بصحت و سلامت۔ اے مولا، سون منگُن کر قبول، سون پرُن کر قبول، بپاس جناب رسول مقبول صلی اللہ علیہ وسلم۔ ربنا تقبل منا إنك أنت السميع العليم. بندۂ پروردگار امت احمد نبی دوستدارم چار یارم اولاد علی مذہب حنفیہ دارم ملت حضرت خلیفہ غوث اعظم زیر سایۂ ہر ولی۔ جشن عید میلاد النبی۔ جشن عید میلاد النبی۔ نعرۂ تکبیر۔ نعرۂ رسالت۔ نعرۂ رسالت۔ جشن عید میلاد النبی۔ جشن عید میلاد النبی۔ نبی کی آمد۔ رسول کی آمد۔ مصطفیٰ کی آمد۔ دلبر کی آمد۔ دلبر کی آمد۔ غمخوار کی آمد۔ غمخوار کی آمد۔ غمخوار کی آمد۔ نعرۂ رسالت۔ جشن عید میلاد النبی۔ عشق و محبت، عشق و محبت۔ عشق و محبت، عشق و محبت۔ ولیوں کا دامن نہیں چھوڑیں گے۔ ولیوں کا دامن نہیں چھوڑیں گے۔ غوث کا دامن نہیں چھوڑیں گے۔ نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت۔ یا رسول اللہ۔ آمین۔ ربنا تقبل منا إنك أنت السميع العليم. سبحان ربك رب العزة عما يصفون. وسلام على المرسلين والحمد لله رب العالمين. لا إله إلا الله والله أكبر، الله أكبر ولله الحمد.